ٹاٹھیو بچو، السلام علیکم۔ أسۍ ٲسۍ کٲشریُک سبق راتھ پران، سٔتمہِ ہُنٛد موج۔ آز چھِ اَسہِ بیٚیہِ کینٛہہ اَمِکۍ سوال لیکھٕنۍ۔ سوال چھُ، موج افسانس منٛز کیٛاہ کٲم چھِ پھرٛیژ کران؟ موج افسانس منٛز چھِ پھرٛیژ وٕچھان زِ کاوَن نیوٗ ژرِ بچہِ تہٕ سُہ چھُ کاوَس کنہِ لایان تہٕ پتہٕ چھِ ودان۔ پھرٛیژِ ہٕنٛز کٲم وٕچھِتھ لیکھِو تس مُتعلق پنٕنۍ راے۔ پھرٛیژ چھِ اولاد دادِ بے قرار آسان، توے چھُنہٕ تس أمِس ژرِ بچہِ سُنٛد چیں چیں برداش گژھان، چھِ اوٚش ترٛاوان۔ سُہ چھُ کاوٕ بچہِ سٕنٛدِ باپتھ پنٕنۍ شفقت ہاوان۔ پتہٕ چھُ بیٛاکھ سوال، یِم محاورٕ کٔرِوکھ معنی لیکھِتھ جملن منٛز استعمال۔ تاوَن پیوٚن گوٚو مُصیٖبت یُن۔ شکیٖل ییٚلہِ موٗد تہٕ پھرٛیژِ بِچارِ پیوٚو تاوَن۔ وٲنٛجہِ دُب دُب گژھُن، گھبراہٹ گژھٕنۍ۔ آز اوس شُرٮ۪ن امتحان تہٕ وٲنٛجہِ اوسُکھ دُب دُب گژھان۔ زنٛگہٕ نیٖرِتھ ژَلنہِ گوٚو کھۄژُن۔ لوٗکو وُچھ سٕہہ تہٕ ژَجَکھ زنٛگہٕ نیٖرِتھ۔ دٔچھِن کھووُر وُچھنہٕ ورٲے گوٚو اورٕ یور نہٕ وُچھنُے، نستہِ سیوٚدُے پکُن۔ لوٗکھ ٲسۍ دٔچھُن کھووُر وُچھنہٕ ورٲے سڑکہِ پکان۔ ٹاٹھیو بچو، پتہٕ چھُ اَسہِ بیٛاکھ اَتھ ماجہِ مُتعلق لیکھُن مۄخصر مضموٗن، ژھوٚٹۍ پٲٹھۍ۔ تَتھ چھُ تھاوُن ناو اَسہِ، عنوان چھُ میٛٲنۍ موج۔ میٛانہِ ماجہِ چھُ ناو مالا۔ یُس یہِ ٹاٹھیو بچو، تُہۍ ہیٚکِو اَتَتھ، یَتَتھ مےٚ مالا لیوٚکھ، تُہۍ لیکھِو اَتنَس ییٚکیٛاہ یَتھ جایہِ لیکھِو تُہۍ پنٛنہِ ماجہِ ہُنٛد ناو، پنٛنہِ ماجہِ ہُنٛد ناو۔ سُہ چھُ واریاہ رٕژ تہٕ نیک۔ سُہ چھُ صُبحٲے سُلہِ وۄتھان، نماز تہٕ قرآنِ شریٖف پٔرِتھ چھِ اَسہِ خٲطرٕ چاے ژوٚٹ تیار کران۔ تَمہِ پتہٕ چھِ اَسہِ مدرس، مدرس گوٚو سکوٗل، گژھنہٕ خٲطرٕ تیار کران، وردی لاگان تہٕ بیٚیہِ اَسہِ خٲطرٕ بتہٕ تیار کٔرِتھ سکوٗل سۭتۍ دِوان۔ میٛٲنۍ موج چھَنہٕ سرکٲرۍ مُلٲزِم، گوٚو سُہ چھَنہٕ کانٛہہ نوکری کران، سُہ چھِ گرچی کٲم کران۔ سورُے گرٕ چھُ سُے سنٛبھالان۔ مےٚ چھِ پنٕنۍ موج واریاہ ٹٲٹھ۔ پٔزۍ پٲٹھۍ چھِ موج خۄداے سٕنٛزو نعمتو منٛز اکھ رٕژ نعمت تہٕ پٔزۍ پٲٹھۍ چھُ ماجہِ ہٕنٛدنٕے کھۄرن تل جنت۔ ٹاٹھیو بچو، تُہۍ لیکھِو یہِ پنٕنۍ کامہِ ہن پننہِ کاپی پٮ۪ٹھ۔ أتھۍ سۭتۍ مۄکلیو اَسہِ یہِ موج سبق تہِ آز سٔتمہِ جمٲژ ہُنٛد۔ تہٕ اِنشاء اللہ صُبحَس پَرو أسۍ بیٛاکھ سبق کیٛاہ آسہِ اَتھ۔ آز لیکھِو تُہۍ یہِ پنٕنۍ کامہِ ہن تہٕ مۄکلٲیِو یہِ موج سبق لیکھِتھ تہٕ پَتہٕ پَرو أسۍ اِنشاء اللہ صُبحَس بیٛاکھ سبق۔